مُسلمان مُلک، یِمن مُسلمان مُلکن پزِ ترٛٮ۪ن چیٖزن پٮ۪ٹھ اتحاد کرُن۔ یِتھ پٲٹھۍ چھُ نیٹووَن بنوو فوج، 58 مُلکن تہِ پزِ یِتھے پٲٹھۍ اکھ فوج تشکیٖل دیُن۔ سون پیغام یِمن 58 مُلکن ہٕنٛدٮ۪ن حُکمرانن، ترٛےٚ آسن بُنیاد۔ کٔژ بُنیاد؟ مےٚ ووٚن علمگیٖر بازرٕ تہِ تِم ترٛےٚ بُنیاد، تتہِ کٔر نہٕ مےٚ تشریح کینٛہہ، مگر ییٚتہِ کرٕ بہٕ تھوڑا بہت، وقت نِمہٕ نہٕ بہٕ تُہُنٛد کینٛہہ۔ گۄڈٕنِچ بُنیاد چھِ سٲنۍ ایمان۔ اگر نہٕ ایمان آسہِ، سورُے دُنیا ٲسۍتن ہٹلر سٕنٛدۍ پٲٹھۍ پنُن، حٲصِل چھا کینٛہہ؟ گۄڈٕنِچ بُنیاد کیٛاہ چھِ؟ ایمان۔ ایمانس متعلق چھُ قرآنِ مُقدس ونان، "ولا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم"۔ تُہۍ مہٕ رٔٹِو پریشٲنی، تُہۍ مہٕ کھیٚیِو غم، تُہی گٔژھِو غٲلب۔ مگر شرط چھُ، "إن كنتم"، ییٚلہِ تُہۍ کیٛاہ ٲسِو؟ مؤمنین۔ گۄڈٕنیتھ چھُ اَسہِ ایمان کِس بُنیادس پٮ۪ٹھ جمع۔ "وكان حقا علينا نصر المؤمنين"۔ اللہ تعالیٰ دپان، مےٚ پٮ۪ٹھ چھُ پتہٕ فرض، مےٚ چھُ پتہٕ حق بنان، بہٕ کرٕ مؤمنیٖنن مدد۔ گوٚو، اَسہِ کتھ بُنیادس پٮ۪ٹھ چھُ جمع گژھُن؟ مومن، ایمان کِس بُنیادس پٮ۪ٹھ۔ دوٚیِم گٔے اِکنامی، معیشت۔ معیشتس متعلق چھُ، "مثل الذين ينفقون أموالهم في سبيل الله"۔ ییٚلہِ خۄدایَن تہِ رسوٗلِ خۄدا علیہ الصلوۃ والسلامن فرمو، تۄہہِ حض چھُ جہاد کرُن، مگر اتھ کیٛاہ لگیو تۄہہِ؟ مال، اِکنامی۔ آز چھُ سعودی عرب کران ہندوستانس سۭتۍ تجارت، اِکنامی ہٕنٛدۍ ٹایز۔ کیٛازِ؟ 1.5 ارب چھِ آبٲدی۔ اگر یِم مُسلمان مُلک، 58 مُلک، 58 مُلکن، مُسلمان مُلکن سۭتۍ کرن اِکنامی طے، یہِ چھُنہٕ 2 ارب مُسلمان؟ اَسہِ چھا بیٚیہِ کٲنٛسہِ ہٕنٛز ضروٗرت؟ گۄڈٕنِچ بُنیاد آسہِ ایمان، دوٚیِم آسہِ اِکنامی۔ اقتصٲدی اتحاد کرو، پانہٕ ؤنۍ کرو تجارت، پانہٕ ؤنۍ دِمو اکھ أکِس مدد۔ ترٛیٚیِم آسہِ ٹیکنالوجی، یتھ منٛز أسۍ واریاہ پتھ چھِ۔ یہِ ٹیکنالوجی منٛز تہِ پزِ اَسہِ اکھ لائحہ عمل مرتب کرُن۔ بہرحال، بہٕ چھُس انتظامیہس تہِ مبارک کران، تۄہہِ سارنٕے مبارک کران، اور أسۍ دِمو کینٛہہ نعرٕ، یِمن دِیِو تُہۍ بھرپوٗر جواب۔ نعرہ تکبیر! نعرہ تکبیر! نعرہ رسالت! نعرہ حیدری! نعرہ حیدری! امریکہ! امریکہ! اسرائیل! اسرائیل! فلسطین کے مجاہدوں! لبنان کے مجاہدوں! فلسطین کے مظلوموں! وآخر دعوانا أن الحمد لله رب العالمين۔ جہتِ تعجیل۔